ژٕ وَن تہٕ مےٚ، موقعہٕ گوٚو؟ نہ، وُنہِ چھُ سُل، وُنہِ کَتہِ گژھِ؟ گژھِ ہا، اَدٕ کیٛاہ کَرِ نہٕ، ژیٖرۍ پَہَن گژھِ، گژھُن ہے ضروٗری چھُس۔ نہ، کیٛازِ گژھِ نہٕ؟ ہتا دوا تہِ مۄکلیوُم۔ یہِ ہسا یہِ أمِس تہِ چھِ یِم رۄپیَس 2-3 ساس قرض۔ وۄنۍ ہاے دَپان چھَس کَرو وۄنۍ تہٕ کَرو کیٛاہ؟ یِہوٚے ٹٮ۪نشَنٕے چھُ مےٚ تہِ آسان۔ نَے بہٕ چھُس اَنان تُلۍ تُلۍ، تَمہِ ساتہٕ چھُنہٕ مےٚ یِوان اَتھِ۔ چاے، لیٚدٕر، مَرژٕوانٛگَن، گَرُک اَکھ رَنٛگ۔ نہ، یَتھ چھا واتان اِنسان کُن؟ چون دَوا، سُہ چھُ مےٚ، ژےٚ چھے پَیی، تٔمِس اقبال صٲبَس نِش چھُ اَنان دَوا، تَتھ تہِ چھِ رۄپیہِ 10 کھسان۔ ہَتو حسنو، مےٚ گوٚو مٔشِتھ ژےٚ وَنُن۔ کیٛاہ ہے؟ ہَتو اَسہِ تَرِ نا وارٕ کارٕ مۄکھلالَس تَنخواہ۔ مگر ہَتھے لوٚگ ژےٚ ؤنِتھ، وٕچھ تَے بَس روٗدُم کیٛاہ ووٚن۔ تٔمِس روٗدۍ دۄہ زٕ۔ بس اللہ تعالیٰ تھٲوتنس وارٕ وٲتِتھ۔ وٕچھ، وۄنۍ گٔیم سہوٗلیت تہِ گٔیم۔ مگر اکھ کتھ وَنَے۔ وَن۔ گۄڈٕنیتھ دیٖزیو أمِس 3000۔ ہتے ووٚنمَے نا، بہٕ ہا دِمہٕ تٔمِسٕے، مےٚ ہا چھِ پتہ ہُمِس دوا وٲلِس تہِ چھُ تہٕ أمِس تہِ ہا دِمہٕ۔ ژےٚ کیٛاہ روو نہٕ؟ بیٚیہِ أنۍ زِ مےٚ گۄڈٕ یہِ ہسا یہِ دوا۔ نہ، دوا گوٚو گۄڈٕ، دوا چھُ، ژٕ کیٛاہ وَنان؟ سۄ چھِ زندگی، سۄ چھِ زندگی لگہِ، ژٕ کیٛاہ وَنان؟ تۄہہِ کیٛاہ چھُو کوٚرمُت؟ کریاوا أمۍ سُنٛد کینٛہہ؟ ہتو نو، کیٛاہ دٔلیٖل؟ مۄکُن ہے۔ سلام نہٕ کلام نہٕ، گۄڈٕ چھِی نہٕ تِم ادبٕے روٗدمٕتۍ۔ وۄنۍ ہے روٗدۍ، تُہۍ ہے تھٲیِو تِم ابد مےٚ۔ وۄنۍ کر گۄڈٕ سلام۔ مےٚ چھِ کرٛاے تٔمۍ سٕنٛز، تٔمۍ سُنٛد کیٛاہ کوٚروٕ تۄہہِ؟ ہتا کرٛاے نہ چھے نہٕ، کرٛاے۔ کیٛاہ چھَم؟ او، وٕنکٮ۪ن نہ وَنان کانٛہہ کٲنٛسہِ، سٲری وَنان میٛانہِ خۄدایہِ۔ آز تام چھا ووٚنمُت کٲنٛسہِ چانہِ خۄدایہِ؟ یہِ چھُ مٲلسٕے ماجہِ آسان دگ۔ بوٗزتھا لگے؟ شُرِس چھِنہ کِہیٖنۍ؟ تو کِہیٖنۍ نہ، سُہ کیُتھ؟ اَوے تھوٚوُ نا یِتھَے پٲٹھۍ، وۄنۍ کَرِ نہٕ کَتھٕے۔ ہتا کیٛاہ گوٚوُے ژےٚ؟ اَتھ چھُ لوٚگمُت یہِ ہسا یہِ اَتھ دٔچھُن۔ یہِ کَرِ نہٕ کَتھٕے وۄنۍ۔ دِس وَننہٕ، دِس وَننہٕ۔ نَے مول ہے چھُسَس۔ روٚچھتَن نہ، دۄد تہٕ دانہٕ روٚچھتَن۔ دِژٕکھ نا مٔزوٗرۍ۔ أسۍ زٕ بٲژ ترٛٲیِکھ پَتھ کُن۔ آسہِ ہا نہٕ بہٕ، ژےٚ ہوٗنۍ کھٮ۪نَے۔ ہتا یِتھ پٲٹھۍ چھا مٲلِس سۭتۍ کَتھ کَران؟ ژےٚ چھُے نہ ادب، ژےٚ چھُے نہ تمیٖز، ژٕے ترٛٮ۪ن شُرٮ۪ن ہُنٛد مول گوٚوُکھ۔ گوٚوُس ہے ترٛٮ۪ن شُرٮ۪ن ہُنٛد مول، أمِس گژھن نا تِم ادب آسٕنۍ۔ وۄنۍ ہیٚچھنایم یِہوٚے ادب۔ أمِس گژھن نا تِم ادب آسٕنۍ۔ وۄنۍ ہیٚچھنایم ادب یِہوٚے۔ کیٛازِ؟ یِہوٚے چھُ، بٕے چھُس أمِس لگہِ زامُت، بٕے چھُس زامُت۔ تو کر ژھۄپہٕ حُکُم۔ ژےٚ ترٛووُتھ یِہوٚے یِہوٚے شُمرِ۔ ییٖتِس کالس أسۍ بٲژ لَژھِ گٔے، ژٕ وَن تہٕ مےٚ، ژٕ کیٛاہ کرنہِ آکھ؟ بہٕ آس أمِس وٕچھنہِ۔ کیٛاہ وٕچھنہِ؟ ژےٚ وٕچھتھا سا کُنہِ جایہِ؟ گوٚو ژھانٛڈ تہٕ گرٕ ہا نا، میٛٲنۍ کٲم گٔے دُم دام سان خانٛدر کرٕنۍ۔ یہِ چھا مےٚ ژھانٛڈُن کِنہٕ ییٚمِس ژھانٛڈُن؟ ژےٚ چھُے نا بوے؟ چھُم نا۔ مےٚ چھِ پتہ، ہِسہِ رَژھِ موٗجوٗبن چھُو یہِ ہسا زاگان۔ بس، یِہوٚے، یِمن روٗد ہوٚتٮ۪ن ٹُٹُر أچھن منٛز۔ تَتہِ نا چھُم تیوٗت۔ تیوٗت نا چھُ تَتہِ۔ وۄنۍ اوس لگہِ تھوٚومُت، مےٚ دوٚپ، وۄنۍ روزِ تَتھ چھِ وَنان سُہ مٔرِتھ پَتہٕ ہِشی کَتھا۔ تیٚلہِ چھا یِتھَے پٲٹھۍ تھاوُن سُہ؟ ناو ژےٚ چھُے نا حق، ژٕ تے بوے چھُے، ژےٚ کیٛاہ اوسُے؟ ژٕ تہِ کٔرۍزِہَس ہۄپٲرۍ یَپٲرۍ گٔژھۍزِ گَرَن ژورَن دیٖزِ ہا نظر۔ بہٕ دَپان دَرد چھے۔ تَتھ چھُکھ دَپان صرف مول تہٕ مول۔ مٲلِس گٔمٕتۍ حٲلۍ۔ ہے موجے، بوز یوکُن کَتھ۔ ژےٚ ووٚنُتھ مےٚ پَرُس تہِ، مۄکھس کَرٕ بہٕ خانٛدر، مۄکھس کَرٕ بہٕ خانٛدر، پَتہٕ چھِ چٲنۍ رَژھ، یہِ گژھِ نہٕ کُن۔ تۄہہِ چھُو نا تیٚلہِ أمِس وُمرِ خانٛدر کَرنُے؟ ہتو۔ ؤریا ؤریا چھِ أمِس گژھان، یِم اَندِ وٲنٛسہِ چھِ، تِمن چھِ ترٛےٚ ترٛےٚ بَچہِ۔ ہتو کرُن ہو چھُس، وۄنۍ گوٚو رۄپیہِ 10 گژھن نا ہتھس آسنہِ، دِتہٕ رۄپیہِ لچھ صُبحن کرس۔ بس یِمے ژھانٛڈِو تُہۍ رۄپیہِ، یہِ تھوٚوُ تۄہہِ بوٚڑ پروپگنڈ، یِم رۄپیہِ، بوٚڑ پروپگنڈ۔ نہ ژھانٛڈیو ہتو کوٚت گژھو؟ کٲنٛسہِ ہٕنٛز کوٗر اَنہون، یہِ ہسا تٔمِس چھَنا رۄپیہِ 10 لاگنہِ، تٔمِس چھُنا سۄنہٕ وَس اَنُن۔ یہِ چھُ رۄپیَن ہٕنٛز کَتھٕے کران، خٲلی چھَکھ ژٕ مےٚ رۄپیہِ وَنان۔ ییٚمہِ ساتہٕ ییٚتہِ الگ اوسُے نیرُن، تَمہِ ساتہٕ تہِ بنووُتھ نا یِہوٚے پٕلان۔ تَمہِ ساتہٕ تہِ کوٚروٕ دۄیو بٲژو یِہوٚے تہٕ أسۍ کٔرِوٕ ہارٹ فیل۔ تَمہِ ساتہٕ سوٗنٛچُتھا ژےٚ یہِ، یِم بٕڑٕ زٕ بٲژ کوٚت گژھن؟ یہِ سوٗنٛچتھا؟ تَمہِ ساتہٕ ترٛووتھس نا ژھٔڑِس تہٕ چھٔنٛگِس پٮ۪ٹھ بِہُن۔ نا، مےٚ ٲسۍ ہتا یِتھ پٲٹھۍ نا چلی، تھوٚد وۄتھ نال رَٹ سُہ۔ مول چھُے نا، نال رَٹ سُہ۔ تُہۍ چھِو مجبوٗر کران پَتہٕ نال رَٹنَس۔ ہتا کیٛاہ گوٚوُے تہٕ کیٛاہ بَنیووُے؟ ہتا یِم رانو، یَڑو کِتھ پٲٹھۍ روٚچھ مےٚ؟ یِم مےٚ ہوٚتہِ تِم مرلہٕ کٔژتام یِنی حِصہٕ، تِمن تھٲوۍ مےٚ لگے پوٗرٕ پٲٹھۍ کاکد بنٲوِتھ۔ دوٚپُن، تٔمۍ مۄکھس گژھِ خانٛدر، سُہ ہن تہِ دِمو بٲگرٲیِتھ۔ ژٕ مۄکھس کر تہٕ خانٛدر یا متہٕ کر تہٕ، تہٕ بہٕ درٛاس۔ دۄن دۄہن چھُسے بہٕ پرٛاران، ژٔنٛدٕروارِ دۄہ واتَے بہٕ بیٚیہِ۔ نیر، نیر۔ نیر۔ اَسہِ حظ چھِ پتہ یہِ کٔمۍ سُنٛد دٮ۪ماغ چھُے۔ توٚر یے فِکرِ؟ ژےٚ وٕچھتھے أچھ کیٛاہ گٔیَس؟ ہتو لگہٕ یو مُسافِر پانو۔ سُہ وقت چھُ یہِ یاد، ییٚلہِ 1 بجہِ رٲژ پیوٚو بٮ۪مار تہٕ رۄپَے ٲس تہٕ پتہٕ کوٚر سُہ سماوار۔ پتہٕ اوسُم خوٗن، مےٚ دوٚپُس، یہِ نوتوان نٔر، تِمن ڈاکٹرن ووٚنُم، مےٚ چھِ نوتوان نٔر چھو، ؤلِو کٔرِو مےٚ خوٗنہٕ قطرٕ۔ یِم چھِ وۄنۍ تٔتھۍ ہتو یِمن پوزان۔ نا چھُ یہِ احساس، یِمن نا چھُ یہِ احساس لگیو۔ ہتے۔ یڑو کیٛاہ اگرے ٹوٗپۍ والہٕ نا بۄن، ہتے بہٕ حظ چھُس زبانہِ چھُس لگام کٔرِتھ، اگرے ٹوٗپۍ والہٕ نا بۄن، سُہ بد دوا اتھٕ کھۄر نَے لگہِ کُنہِ۔ ہتو کیٛاہ رووُے؟ تیٚلہِ تہِ حظ چھِ شُرۍ۔ شُرۍ۔ مگر اکھ کتھ ونے، ہتو تلو کرُس کیٛاہ کرِہس، لیلام کرتس۔ تلو دِکھ یِم پنٕنۍ مرلہٕ زٕ زٕ۔ مےٚ نہ حظ چھُ سُہ تہِ حاجتٕے۔ دِمَکھے نہ، نَتہٕ کیٛاہ، اَسہِ چھا قبرِ منٛز والُن؟ میٛٲنۍ مٲلۍ ماجہِ نیوٗ، چٲنۍ مٲلۍ ماجہِ نیوٗ، تِمَن نِمو أسۍ زٕ بٲژ۔ لَگے، یہِ حظ چھُ آسان اَکھ بھروسہٕ أکِس اولادَس پٮ۪ٹھ۔ یہِ حظ چھُ آسان اَکھ بھروسہٕ، اِنسان دَپان، یہِ اولاد بَنوو، یہِ چھُ أمِس اَتھٕ روٚٹ۔ ییٚلہِ یِہوٚے پَگاہ دَکہٕ دِوان چھُ، یہِ نہ حظ چھُ سانہِ خٲطرٕ، یہِ حظ چھُ باقیَن خٲطرٕ تہِ مِثال۔ دَمَے گوٚو مےٚ، ییٚلہِ وٕنکٮ۪س أچھ ٹَکرایَن۔ تہٕ کر ژھۄپ، پَتہٕ چھُے پرٛیشَر کھَسان۔ کیٛاہ بٲجان، کَتہِ اوسُکھ؟ بٲجان، ژےٚ أنۍ مےٚ کَتھٕے، کیٛاہ دٔلیٖل؟ یژھانٕے چھےٚ مےٚ ژٕ گَرِکٮ۪ن سۭتۍ لڑٲے؟ مےٚ گٔے زندگی ضایہِ لٔگیو لۄکچارس منٛز۔ تو مےٚ کوٚر محبت واوٕ گلٮ۪ن طوٗفانن منٛز۔ چِٹھِ لیکھنٲیِم، دفترن ترٛٲیِم۔ چِٹھِ لیکھنٲیِم۔ تَلہٕ اَکھ سیکنڈ کر لوٚت۔ اَکھ سیکنڈ۔ گۄڈٕ دِ اَندَر اَژنہٕ، بیٚیہِ کر کٲم نا، چایہِ کَپا دِ، وَل۔ رۄخسان۔ ہے، ژےٚ چھُے نہٕ وَننُے؟ دوٚپمَے چایہِ کَپ دِ، مےٚ گوٚو ژیر۔ یِکھ نَے؟ ژےٚ کَتھ پٮ۪ٹھ چھُ یوٗت یہِ ہسا یہِ؟ ہے، ہے، رۄخسان، ژٕ کیٛازِ نہٕ کَتھ کَران؟ آے مےٚ وَن دٔلیٖل کیٛاہ، یوٚتام نہٕ ژٕ وَنَکھ، مےٚ کَتہِ تَرِ فِکرِ؟ وۄنۍ کیٛاہ کَتھ کَرٕ؟ اے، یَژھان چھا؟ یَژھانٕے چھُ۔ تیٚلہِ وۄنۍ کیٛاہ، چھِ وۄنۍ تقریٖر کَرُن نیٚبرٕ کَنۍ، گژھِ گۄڈٕ گام بوزُن۔ آے، ژےٚ چھَکھ ہٮ۪نٛگَر میٚژ لٔدِتھ، ژٕ وَن مےٚ دٔلیٖل کیٛاہ؟ آے، اَنڈِ گٔٹۍ ژَلنووُتھ ژےٚ سُہ، یہِ ہسا یہِ بابتھٕر میون۔ ہتے مےٚ ناے ژَلنو، کٔژِ لَٹہِ ووٚن مےٚ؟ آے، تٔمِس ٲس پَنٕنۍ بامبر۔ پَکھ، بہٕ کَرَس ژےٚ ییٚتھی فون۔ آ، مےٚ کَتھ وۄنۍ فون کَرُن؟ آ، وۄنۍ تٔمِس کیٛاہ ملال چھا گوٚمُت؟ ملال چھُنہٕ، عزت چھِ کانٛہہ چیٖز کِنہٕ نہٕ؟ یہِ گژھِ نہٕ کَرُن، گُلزار احمد، یہِ گژھِ نہٕ کَرُن۔ کر ژھۄپ، زہریوا ووٚڑ مۄکھ۔ اوے۔ ہاے، أمِس تہِ نَے کر ژھۄپ۔ کَتھٕے، أمِس تہِ نَے کر ژھۄپ وۄنۍ۔ تہٕ اوس وۄتھراو۔ وَلو لَگیو۔ ٹھیٖکٕے چھُو؟ آ، وۄنۍ، آ۔ اَصٕل پٲٹھۍ ہا؟ وارٕ تھٲیتنَے خۄدا، چھُکو ٹھیٖکٕے؟ اَوا، ٹھیٖک۔ تَتھ ژیر ما گوٚوُے لَگیا؟ تھاو لَگیا۔ ناے، ژیر ناے گوٚو نہٕ۔ دوٚپمَے۔ وَلے ژیر ناے چھُس گژھان تہٕ وۄنۍ۔ بٲجان کیٛاہ کَرنہِ اوس آمُت؟ ژٕ یُس زَن تھوڑا۔ ہَتو خبرِ أمِس، ہَتو ماجہِ آمٕژ خبرِ۔ تٔمۍ نٕے کٔر نہٕ مگر مےٚ سۭتۍ کَتھٕے۔ خبر کیٛاہ نو، یِمَن چھُ آسان منٛزٕ شرارت ورارت ما آسٮ۪س کینٛہہ شُر۔ اور گژھٮ۪س اَنُن۔ سُہ چھُے ژےٚ تیٚلہِ تہِ لَگیو بوے۔ ژٕ کیٛاہ وَنان؟ مےٚ ووٚن نا، بہٕ نَے زانہٕ تٔمِس تہِ زورٕ کَتھ کٔرمٕژ زانٛہہ۔ تی، تی، آسُن تہِ گژھِ تی۔ مےٚ ووٚن نا زانٛہہ تِمَن کینٛہہ۔ نہ لَگیو مےٚ۔ ژٕے وَن ٹاے۔ نہ لَگیو۔ تیٚلہِ کَتھ وَنان، یہِ موج کَتھ وَنان تیٚلہِ؟ زیُٹھ بوے گوٚو مٲلِس برابر۔ ژٕ کیٛاہ وَنان؟ ژٕ کیٛاہ وَنان؟ أمِس آسہِ کُنہِ ساتہٕ مِزاج یہِ ہسا نرم تہِ، کُنہِ ساتہٕ آسٮ۪س یہِ ہسا یہِ شرارت تہِ، یہِ چھُ پٮ۪وان اِنسانَس کَرُن برداشت۔ برداشت، اَوا، اَوا۔ تیٚلہِ چھُ یہِ ہسا یہِ یَتھ سماجَس منٛز نیران دۄہ ژور۔ اَوَے، اَوَے۔ ژےٚ چھیا پتہ؟ وَنو۔ بہٕ آیوس نہ اور، اَتہِ نَس ٲسۍ یِم ترٛاوان آنسی۔ اچھا۔ مےٚ سوز تِمن تہٕ تِمو دیُت نقدٕے۔ ہاں۔ ہتا تُلہ تھاو، کِرایو لگہِ، یہِ ہا لگہِ کِراے۔ مےٚ پتہ دوا چھُکھ اَنان۔ بہٕ اوسُس ییٚتہِ نَس۔ تُہۍ کیٛازِ، تُہۍ چھِو تیٚلہِ تہِ وَدُن ہٮ۪وان؟ ہتا نا لگیو یِم نا، یا چھُ آسان مےٚ، ہا، خۄش چھُس گژھان ییٚلہِ ژٕ مےٚ وَنان چھُکھ نا، مےٚ ہا یِم شفقت چھِ رگہٕ نا، پَتہٕ چھِ مےٚ یِوان مٕژراونہٕ یِم، بیٚیہِ کیٛاہ؟ لگیو ٹٮ۪نشن مہ ٲسِو ہٮ۪وان، بیٚیہِ ٲسِو دِوان نٮ۪بر کُن چکرا وکرا۔ اَوا، اَوا۔ ہتا ییٚمِس چھُ تُہۍ چھِو اَندر یہِ ہسا یہِ گرمہٕ ترٛٹھ چھِ۔ بہٕ گژھٕ پَتہٕ بازر نا، اَوا۔ بہٕ اَنہٕ پَتہٕ ییٚمِس، ییٚمِس چھُ دوا تہِ مۄکلیومُت، بیٚیہِ اوس سُہ پانَس پرٛیشَر دوا پَتہٕ نا، اَوا۔ سُہ تہِ اَنہٕ بہٕ اَپٲری۔ تُل أنۍ زِ دوا، مہ ہیٚیِو ٹٮ۪نشن۔ اَسا نیر۔ اَسا نیر لگیو خۄداے۔ نہ، اَسہِ کیٛاہ پرواے؟ خۄدایَس تہٕ نبیَس حوالہٕ، کُل کٮ۪ن گُلَن کٔرۍتَن یٲری۔ بیٚیہِ ما دی سُہ آز، پگاہ ما دی سُہ ہُتہِ؟ آ، یہِ خۄرش ٲس وَنان۔ خۄرش ٲس۔ تَو اَدٕ کیٛاہ، ژورِ دۄہہِ دیٖتَن۔ ہتا۔ دوٚپ مےٚ، تُلِو بِہِو تیٚلہِ، مےٚ تہِ گوٚو نا ژیر۔ اَسا نیر۔ اَسا نیر۔ وۄتھ لَگیو۔ نیر خۄدایَس حوالہٕ۔ نیر خۄدایَس حوالہٕ۔ یہِ ہسا یہِ بہٕ تہِ ہا گژھٕ کامہِ، ہا۔ اَسا نیٖرِو۔ بہٕ تہِ نیرٕ اَپٲری۔ نیٖرِو وَلہٕ بہٕ نیرٕ یہِ ہسا یہِ۔ بہٕ تھاو گیٹ بنٛد۔ پَکو ہُتام سۭتۍ۔ پٔکِو۔ سۭتۍ تہٕ نیر خۄدایَس۔ وَلہٕ گیٹ تھاو بنٛد نا۔ بہٕ ہا اَنَے سُہ دوا تہِ چھُنہٕ۔ اَوَے۔ ہتا بہٕ کھنہٕ ہا یہِ وارِ پَرُن ہُتام۔ اَدَے، اَدَے، اَدَے۔ آز گوٚو ژیر۔ مےٚ چھِ یہِ گرِچ پریشٲنی زیادٕ۔ وۄنۍ کیٛاہ وَنہٕ بہٕ یِمَن اَتہِ؟ ہاے خۄدایہِ، وۄنۍ گژھِ نہٕ آسٕنۍ کامہِ تہِ وۄنۍ۔ اَتی چھِ لڑٲے، اَتی چھِ لڑٲے۔ وۄنۍ تیٚلہِ چھےٚ مےٚ تٔمِس وۄنۍ تارٕ پارٕ۔ ژھۄپہٕ کٔرِتھ اورٕ یہِ مۄکھٕ۔ اَدٕ پَتہٕ کیٛاہ؟ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖکھٕے چھِوا؟ آ، نَے ووت ییٚمِس دِوان چایہِ دام، یہِ کامہِ گژھِ بِچور۔ بیٚیہِ گاسہٕ بوٚدَنۍ۔ آز گوٚو تھوڑا ژیرٕے پَہَن۔ کیٛازِ؟ اَدٕ یوٗتاہ مےٚ یہِ پیوٚو، تیوٗتاہ پیوٚوُم ییٚتہِ۔ یہِ چھَس وۄنۍ ہِشی کَتھا۔ تُہۍ چھِو دۄنوَے ہِوی۔ نہ، أمِس کُس خطا بِچٲرِس؟ مےٚ نہ حظ ووٚنُے نہٕ تہِ۔ ژٕ دِ نظر، یہِ تہِ چھُ مویوٗسٕے۔ نہ، چانہِ یِمو کرٛٮ۪کو سۭتۍ گژھِ کانٛہہ تہِ مویوٗس۔ مےٚ نہ حظ، أمِس کیٛاہ کوٚر؟ مےٚ کوٚر یہِ حظ ژےٚ کینٛہہ؟ بہٕ حظ رُکیوس بۄنہٕ لگ بگ 15 مِنٹَن۔ کَرییَم ژاس، ژاس کَرییَم۔ کینٛہہ پَرواے چھُنہٕ۔ یہِ آسہِ یِہوٚے دٔلیٖل وَنان گَرِ تہِ، منٛدٕ چھو تھَس تَپٲرۍ تہِ۔ مےٚ کُس دٔلیٖل وۄنۍ؟ تہٕ یہِ وۄنۍ؟ ژٕ چھُکھ کران تِمے کتھٕ، نہ چھُ یِمن ہوٚٹ کُنہِ نہ لوٚٹ۔ ؤتھِو نیٖرِو، گٔژھِو کامہِ وٕنکٮ۪ن سُلہِ۔ ہے، وۄنۍ دوٚپُے نا چایہِ دام دِ، ژےٚ نَے چھُے وٮ۪ژنٕے۔ ژےٚ تَگی اورٕ یِمے کھُمچہِ کرنہِ۔ اَن جلدی۔ أسۍ کیٛاہ حظ کرو آز؟ یور اَنَے نہٕ بہٕ، بۄنہٕ کَنہِ یہِ چیٚیزیو کِچنَس منٛز، تَپٲری نیٖرِو۔ وۄنۍ پھٕٹراوہا بہٕ زنٛگہٕ پانَس۔ مےٚ چھِ صاحبہٕ جانَس تہِ وٕنہِ چاے تارنَے۔ بلاے لگے معٲفی دیٖزِ نا، یہِ چھُ آسان نا، یہِ چھُ کارے یی۔ یہِ چھُ گژھان پرٛٮ۪تھ کُنہِ گرس منٛز آسان آز۔ نہ، پرٛٮ۪تھ کُنہِ چھُنہٕ، یِم چھِ آسان تالے وٲلۍ أڑۍ تہٕ۔ أمِس اوسا یہِ آسانٕے، أمۍ کیٛازِ کُن تیٖژ ہے، یہِ چھُ زیادٕ خبر تٲویٖز ما کٔرِس کٲنٛسہِ۔ ژٕ اوسکھا بیٚیہِ ٹھیٖکٕے، گرِکۍ ٲسۍ ٹھیٖک؟ اہن حظ، ٹھیٖک۔ وۄتھ لگے، وۄتھ، تَتہِ دیٖزِ نظر نا، تَتہِ چھُ یہِ کینٛکر وینکر لوٚگمُت تِم کُلٮ۪ن دۄن ترٛٮ۪ن۔ اَوا۔ تِمن وٕچھزِ، تِمن کٔرزِ یہِ دوا۔ اگر کینٛہہ، مےٚ باسان تِم چھِ تیٚلہِ ژَٹٕنۍ تَتہِ نَس۔ نہ، ژَٹہِ ہٮ۪کھ کیٛازِ؟ وۄنۍ چھِکھ نا پٮ۪ٹھ کُن ژوٗنٛٹھۍ درٛٲمٕتۍ آلریڈی۔ ٹھیٖک۔ بہٕ چھُس دَپان اگر بَچہِ ہن، یہِ اوس دَپان روزِ ژوٗنٛٹھٮ۪ن ڈِمانٛڈ۔ چاے چَموا ییٚتہِ نٕے کِنہٕ تٔتی؟ چاے دَپان چیٚیِو بۄنہٕ کَنہِ۔ ہا، وۄنۍ اگر نہٕ یہِ ہن تہِ مانو تہٕ ییٚتہِ وَسن بانہٕ وٕنۍ۔ وَل سا۔ پَکھ۔ مۄکھلالا، ؤسِو وۄنۍ چیٚیِو چاے۔ ہوٚتہِ چھُنہٕ مےٚ پانَس تہِ سیٚزر۔ ژٕ نیر۔ مۄکھلالا۔ آیہِ، آیہِ۔ ؤلِو جلدی۔ نو پَکھ، یہِ نا کھیٚیی نہٕ۔ پَکھ۔